السلام علیکم میانیو ٹاٹھیو گوٚبریو، أسۍ پرو آز types of plants. Some plants are big like mango, peepal and neem. They are called trees. دَپان کینٛہہ پلانٹ ہسا چھِ آسان بٔڑۍ، واریاہ بٔڑۍ، لایک مینگو، یَتھ منٛز مینگو چھِ یِوان، اَمبہٕ کُل وَنان چھِ، پیٖپل چھِ وَنان، یا نیٖم چھِ وَنان أسۍ، یا دیودار چھِ وَنان، یا باقٕے ڈوٗنۍ کُلۍ چھِ، اَمبٕرۍ کُلۍ چھِ، چھِنہ، یا یہِ اولچہِ چھِ، گِلاس کُلۍ چھِ، وغیرہ چیٖز چھِ، یِمَن وَنان چھِ أسۍ سیٖڈ ٹرٛیٖز۔ کیٛاہ وَنان چھِ؟ ٹرٛیٖز۔ تۄہہِ توٚرا فِکرِ کیٛاہ وَنان چھِ؟ یِمَن وَنان چھِ ٹرٛیٖز، یعنی درختہٕ۔ تۄہہِ توٚرا فِکرِ؟ چلو، مثلاً اَسہِ چھِ ییٚتٮ۪تھ تھٲیِتھ یہِ کُل، یَتھ چھِ وَنان مینگو ٹرٛی، یعنی اَمبہٕ کُل۔ ہاں، کیٛاہ وَنان چھِس؟ اَمبہٕ کُل۔ تہٕ some plants are small like، اچھا، اَمبہٕ کُل گوٚو یہِ۔ تہٕ اَمہِ پَتہٕ چھِ پیٖپل کُل، ییٚکیٛاہ یہِ گوٚو پیٖپل کُل، تہٕ یہِ گوٚو نیٖم کُل، نیٖم ٹرٛی۔ کیٛاہ چھِ یَتھ وَنان؟ نیٖم ٹرٛی۔ یہِ گوٚو پیٖپل ٹرٛی۔ توٚرا فِکرِ؟ Some plants are small like rose, lemon and basil, یا tulsi. They are called plants. دَپان کینٛہہ کُلۍ چھِ آسان تِمہٕ یِم زَن نہٕ، یِم پلانٹ چھِ آسان، پودا آسان چھِ کینٛہہ تِمہٕ یِم زَن واریاہ لۄکٕٹۍ آسان چھِ، یَتھ منٛز زَن اَسہِ روز یِوان چھُ، گُلاب کُل، لیمن چھُ آسان، لیمب کُل، باسِل، تہٕ یہِ گوٚو تُلسی، یَتھ وَنان چھِ، تۄہہِ توٚرا فِکرِ، اَتھ وَنان چھِ تُلسی۔ تہٕ یِم چھِ آسان لۄکٕٹۍ۔ کیٛاہ چھِ آسان؟ لۄکٕٹۍ، یعنی یِم آبہٕ رٔتھی، یِم زَن واریاہ نرم ملایِم آسان چھِ یِم، تہٕ مٲنۍ تو اَکہِ قٕسمُک اَکھ گاسہٕ ہیوٗ آسان چھِ یِم۔ ہاں، تۄہہِ توٚرا فِکرِ؟ تہٕ یِمَن وَنان چھِ أسۍ پلانٹس۔ کیٛاہ وَنان چھِ؟ پلانٹس۔ یِتھ کٔنۍ چھِ اَسہِ یہِ روز، تۄہہِ توٚرا فِکرِ، روز پلانٹ۔ ہاں، یہِ چھُ واریاہ لۄکُٹ آسان تہٕ اَتھ چھِ واریاہ، یعنی پوش نیران، تہٕ اَتھ چھِ وَنان أسۍ روز پلانٹ۔ کیٛاہ وَنان چھِس؟ روز۔ یہِ گوٚو کورینڈر پلانٹ، تہٕ یَتھ چھِ وَنان یہِ دھنیا، کیٛاہ وَنان چھِ؟ دھنیا کُل اُردوَس منٛز۔ تہٕ یہِ چھِ أسۍ وۄپداوان، یعنی پنٛنٮ۪ن مکانَن أنٛدۍ پٔکۍ زیبٲیش دِنہٕ خٲطرٕ۔ ہاں، تہٕ یِتھَے کٔنۍ چھُ باسِل پلانٹ، تہٕ اَتھ وَنان چھِ أسۍ جنابو تُلسی۔ توٚرا فِکرِ کیٛاہ وَنان چھِ؟ تُلسی، باسِل پلانٹ، یَتھ وَنان چھِ تُلسی۔ یعنی یہِ چھِ تُلسی یِکۍ پٲٹھۍ آسان، یِتھ کٔنۍ اَسہِ تۄہہِ پوٚروٕ ہُہ پٮ۪ٹھٕ کِنۍ۔ ہاں، یہِ باسِل، تۄہہِ توٚرا فِکرِ، یہِ چھُ سُے کُل، یعنی پودٕ آسان، گاسٕکۍ پٲٹھۍ آسان چھُ یہِ۔ اَتھ چھِ لنٛجہِ تہِ آسان گاسہٕ، تۄہہِ توٚرا فِکرِ، یُس زَن کھٮ۪نَس چٮ۪نَس منٛز لَگان چھِ، چاروٲے تہِ ہٮ۪کان چھِ اَتھ کھٮ۪تھ، یعنی پھٕٹِتھ تہِ ہٮ۪کان چھِ، ییٚلہِ زَن بار واریاہ پٮ۪ٹھ پیٚیَس۔ تہٕ یِتھ کٔنۍ گاسہٕ آسان چھُ، مکایہِ کُل آسان چھُ اَسہِ یِتھَے کٔنۍ، یا کٕنکہٕ کُلۍ آسان چھِ، یا دانہِ کُلۍ آسان چھِ، یِمَن وَنان چھِ أسۍ پلانٹس۔ کیٛاہ وَنان چھِ؟ پلانٹس۔ تہٕ یِم چھِ آسان گاسَس منٛز، یعنی یُس اَسہِ گاسہٕ آسان چھُ، گرٛاس آسان چھُ، تِتھَے کٔنۍ آسان چھِ یِم تہِ، مگر یِم چھِ آسان تِم نِش ذرا زیٖٹھ پَہَن۔ گاسہٕ آسان چھُ ذرا زیوٗٹھ، تہٕ یِم چھِ آسان زیادٕ شوٗبوٕنۍ تہٕ لوٗبوٕنۍ۔ تِم چھِ لاگان أسۍ پنٛنٮ۪ن وَرَنڈاہَن، یعنی صحنَس منٛز، ہاں، زیبٲیش دِنہٕ خٲطرٕ۔ ہاں، تہٕ یِم زَن یِم کُلۍ چھِ، یِم چھِ آسان، یِمَن آسان چھِ ۂٹ أنٛدٕرۍ کِنۍ، لٔکٕر آسان أنٛدٕرۍ کِنۍ، ہاں، ژَم آسان چھِ نیٚبٕرۍ کِنۍ یِمَن الگ۔ تہٕ جنابو، یِمَن وَنان چھِ أسۍ ٹرٛیٖز، تہٕ یِمَن وَنان چھِ أسۍ پلانٹس۔ کیٛاہ وَنان چھِ؟ پلانٹس۔ تہٕ یہِ گژھِ تھاوُن یاد، یُس یہِ ٹرٛی آسان چھُ، ٹرٛیٖیَس منٛز آسان چھِ لٔکٕر، یعنی اَتھ منٛز آسان چھُ یہِ جنابو لٔکٕر، تہٕ نیٚبرٕ آسان چھِ اَتھ یہِ دٮ۪ل، یَتھ وَنان چھِ أسۍ، تۄہہِ توٚرا فِکرِ، سُہ چھُ آسان اَتھ نیٚبٕرۍ کِنۍ واریاہ دوٚر، تہٕ لٔکٕر تہِ آسان چھِ واریاہ دٔر اَمِچ۔ تۄہہِ توٚرا فِکرِ، اَتھ برعکس نِمون أسۍ یہِ پلانٹ، یہِ چھُ آسان واریاہ اویُل، تہٕ اَتھ تہِ آسان چھِ ژَم، مگر اَمِچ ژَم آسان چھِ واریاہ زٲوِج، تہٕ یِمَن وَنان چھِ أسۍ پلانٹ۔ یِمَن وَنان چھِ أسۍ پلانٹ، یعنی اُردو پٲٹھۍ وَنان چھِ پودا، پودے یِمَن، تہٕ یِمَن وَنان چھِ درخت۔ کیٛاہ وَنان چھِ؟ یِمَن وَنان چھِ أسۍ درخت، یِم گٔے پودے۔ تہٕ یِم ٲسۍ اَسہِ اَمہِ قٕسمٕکۍ کُلۍ، یِم زَن تۄہہِ مےٚ ہٲومو یَتھ ویٖڈیوَس منٛز۔ یہِ وٕچھزیو وارٕ پٲٹھۍ، یہِ ٹرٛی کَتھ وَنان چھِ تہٕ پٕلانٛٹ کَتھ وَنان چھِ۔ آز گٔے یوٗتُے، اَمہِ پَتہٕ وٕچھو أسۍ کیٛاہ سبق آسہِ، سُہ تہِ ہاوو أسۍ بذریعہ ویٖڈیو تۄہہِ۔ تہٕ یِم گژھن پوٗرٕ پٲٹھۍ یاد کَرٕنۍ تہٕ یاد تھاوٕنۍ تہِ۔ ہاں، بیٚیہِ گژھِ یِمَن ہٕنٛز مشق تہِ کَرٕنۍ۔ ہاں، تۄہہِ ترٛوو فِکرِ؟ آز گوٚو یوٗتُے۔ اِنشاء اللہ الرحمن، آیِندٕ یِمو أسۍ تۄہہِ بیٚیہِ برٛونٛہہ کُن یِتھَے کٔنۍ بیٛاکھ سبق ہٮ۪تھ۔ شُکریہ۔